بسم الله الرحمن الرحيم. نحمده ونصلي على رسوله الكريم، وبالله التوفيق. اللہ تعالیٰ ہس کُن چھُ لاکھ لاکھ شُکُر، آز یتھ بچن تہٕ بچن ہٕنٛدِس ایگزام ہالس اندر چھِ جمع۔ مرکز التربیہ لدعوت المعلمین، یُس زن 18 ؤری ہیوٚت چھُ روا دوا دینی تعلیٖم بچن تہٕ بچن دِوان۔ یتھ ادارس اندر چھِ بچی تہِ پران اور بچہِ تہِ پران۔ اور وٕنکیٚس یۄس أسۍ ادارس اندر چھِ، یہِ چھُ مرکز التربیہ لدعوت المعلمین شیر باغ، یُس زن پٔتِم 15 ؤری ہیٚتھ چھُ یتھ دینی علمِ دین کِس مٲدانس اندر پنٕنۍ سٔروِس دِوان۔ ییٚتہِ اَسہِ وٕنکیٚس کم سے کم 15 علماء کرام، یِمو زن فراغت چھِ حٲصِل کٔرمٕژ مدینہ یونیورسٹی پٮ۪ٹھ، اور تِہنٛدی خدماتو سۭتۍ چھِ أسۍ وٕنکیٚس یہِ حظ یہِ ادارٕ پکناوان۔ البتہ گُزٲرِش چھِ یی زِ وٕنکیٚس یُس اَسہِ ماحول چھُ لبان، یتھ أسۍ ژۄپٲرۍ پنٕنۍ بچن ہٕنٛز وٕچھان چھِ وٕنکیٚس، ژۄپٲرۍ چھُ یِوان ماحول امی انداز نظرٕ زِ وٕنکیٚس چھُ انسان انسٲنیت نِش واریاہ دوٗریومُت۔ أمِس چھِنہٕ تِم تقاضے پوٗرٕ گژھان، یِم تقاضہٕ أمِس نِش رۄب چھُ بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم یا بذریعہ قرآن چھُ أمِس نِش، أکِس انسانس نِش مطلوب۔ اوے چھِ سٲنۍ گُزٲرِش جمعیت اہل حدیث ضلع اسلام آباد، سٲنۍ گُزٲرِش وٕنکیٚس بحیثیت تحصیل، یا جمعیت اہل حدیث تحصیل اسلام آباد، زِ اگر أسۍ پننٮ۪ن بچن یہِ تعلیٖم مبارک، یۄس تعلیٖم مبارک پتھ کُن ترٲو محمد رسول اللہ صلی اللہ علیہ وسلم، اتھ سۭتۍ پنٕنۍ بچہِ جُڑو، اتھ سۭتۍ پننٮ۪ن بچن امہِ تعلیٖم مبارک سۭتۍ آراستہٕ کرو، تہٕ تیٚلہِ آسہِ یہِ سٲنۍ نٔو پود، یۄس زن سون مستقبل چھُ، یہِ آسہِ تابناک انشاءاللہ۔ تہٕ اَسہِ چھُ تھوٚومُت سسٹم ییٚتہِ کہِ پرٛٮ۪تھ 6 ریٚتۍ چھِ آسان یِم امتحان، تہٕ تَمی خٲطرٕ چھِ أسۍ آز جمع گٔمٕتۍ کہِ أسۍ چھِ بچن امتحان ہٮ۪وان، یِم اکھ سیمسٹر یہِ۔ 3 ؤرین ہُنٛد کورس چھُ ییٚتہِ آسان شےٚ سیمسٹرن منٛز، پتہٕ چھِ یِوان سرٹیفکیٹ تہِ دِنہٕ۔ تہٕ أسۍ چھِ ناظریٖن، یعنی یِمن لُکن کُن بار بار کوٗشِش کران یِنس، اَمہِ موٗجوٗب کہِ یہِ گٔژھ لُکن منٛز تشجیع گژھٕنۍ، شوق گوٚژھ لُکن پٲدٕ گژھُن کہِ کٲم چھِ گژھان کینٛہہ دیٖنس موافق۔ تہٕ اللہ تعالیٰ ہس کُن چھُ شُکُر، یِم تہِ ییٚتہِ بچہِ فارغ گژھان چھِ، تِم چھِ پننٮ۪ن پننٮ۪ن علاقن منٛز مدارس ترٛاوان یا لۄکٕٹۍ لۄکٕٹۍ صباحی یِم چھِ آسان مرکز یا مسائی مرکز۔ بہتریٖن کٲم چھِ، بہتریٖن رپورٹ آیہِ تورٕ تہِ اَسہِ، الحمدللہ۔ تہٕ یِمن چھُ باضٲبطہٕ 2-3 ؤرین یِوان مُختٔلِف علوم الاسلام ہٕنٛز تربیت کرنہٕ، تہٕ اَمِکۍ آیہِ الحمدللہ سٮ۪ٹھاہ رِزَلٹ کورٮ۪ن خٲطرٕ تہِ سپیشلی، تاکہِ تِم سمجھن حقوٗق کیٛاہ چھِ، تِم سمجھن حقوٗق زوجین تہِ، تِم سمجھن والدینن حقوٗق تہِ، تِم سمجھن باقٕے اخلاقیات کیٛاہ چھِ۔ تہٕ أسۍ چھِ تمام سامعیٖنن یہِ دعوت کران کہِ تُہۍ دِیِو اکھ موقعہٕ پننٮ۪ن بچن یہِ اخلٲقی تربیت، یہِ دیٖنی تربیت ہیٚچھنٕچ۔ بہٕ چھُس اُمید کران کہِ مستقبل آسہِ سٮ۪ٹھاہ روشن، کہِ وٕنکیٚس چھِ سٮ۪ٹھاہ ٹیکنالوجی منٛز ییٖژ ایڈوانسمنٹ چھِ، تیٖژ چھِ فسادات تہِ پکان سۭتۍ سۭتۍ زیادٕ تتھ۔ مگر ییٚلہِ یِمن فساداتن أسۍ علاج کرو نہٕ، پننٮ۪ن بچن اخلاقی تعلیٖم دِمو نہٕ، کیازِ سارنٕے چھِنہٕ پنٕنۍ پیرنٹ آسان ویل کالِفایڈ کینٛہہ۔ مگر ییٚتٮ۪ن چھُ انسٹیوٹ، یتھ منٛز وٕنکیٚس سٮ۪ٹھاہ پٔرمٕتۍ لیٖکھمٕتۍ اساتذہ کرام، کینٛہہ خواتیٖن تہِ، تِمو تہِ پوٚرمُت سٮ۪ٹھاہ الحمدللہ، مدینہ یونیورسٹی پٔرِتھ آمٕتۍ کینٛہہ اساتذہ، ڈاکٹریٹ تہِ کٔرِتھ پننٮ۪ن پننٮ۪ن سپیشل سبجکٹن منٛز، تِمن چھِ یِوان خدمات ہٮ۪نہٕ تاکہِ یہِ نوٚو نسل، یہِ نوجوان نسل کرہون روشناس۔ توے چھُس بہٕ اپیل کران تمام لُکن کہِ پننٮ۪ن بچن یا بچن اگر تِم یژھان چھِ ییٚتہِ تِمن دٲخلہٕ کرناوُن، تیٚلہِ چھُ اَسہِ ایڈمِشن چلان۔ یُس اَسہِ جنؤری ہُنٛد اَسہِ بیچ چھُ، تَتھ چھُ چلان وٕنکیٚن ایڈمِشن۔ الحمدللہ واریاہو نیوٗ ایڈمِشن۔ تہٕ بیٚیہِ تہِ اگر کانٛہہ یژھان آسہِ، سُہ اَنہِ پنُن بچہِ یا بٔچی، سُہ کرنایہِ ییٚتہِ تِمن دٲخلہٕ۔ تَمہِ پتہٕ وٕچھِو تُہۍ انشاءاللہ 6 ریٚتۍ پتہٕ ٲسِو تُہۍ وٕچھان کۭژاہ تبدیٖلی یِمن چھِ بچن یِوان، چاہے بٔچی آسہِ یا بچہِ آسہِ حظ۔ تُہۍ وٕچھِو تبدیٖلی کیٛاہ چھِ پتہٕ یِوان، یِمن چھِ نٮ۪مازِ ہٕنٛدۍ احکام لگان پتہ، توحیٖدٕکۍ احکام لگان پتہ، یا دیٖنٕکۍ یِم تہِ مسٲیِل یِمن نہٕ پتہٕے چھِ آسان یِمن بِچارٮ۪ن، یِمن چھِ لگان پتہ سُہ۔ لہذا تُہۍ کٔرِو یتھ مدد، اللہ تعالیٰ کرِ اَسہِ سارنٕے مدد۔ اللہ تعالیٰ تھٲیِن اَسہِ یِمن بچن ہُنٛد تہِ ہٲیِن بہار، ہُمن بچن ہُنٛد تہِ ہٲیِن بہار۔ اور یۄس یِم دیٖنی تعلیٖم چھِ حٲصِل کران، اَمیُک تہِ یژھن یِمن برونٛہہ کُن، یِم بٔنِن داعی اَمِکۍ۔ رۄب کٔرِن یِمن تہِ اَتھ منٛز کامیاب تہٕ کامران۔ یُس وٕنکٮ۪ن یِم ایگزام چھِ دِوان، اَتھ منٛز تہِ کٔرِنکھ رۄب کامیاب۔ بہٕ چھُس اُمید کران کہِ تُہۍ کٔرِو اَتھ منٛز تعاوُن۔ اللہ تعالیٰ کٔرِن یہِ قوم آباد، پُرسکوٗن تھٲیِن، امن و امانس منٛز تھٲیِن۔ اللہ تعالیٰ تھٲیِن یِمن حفاظت سان، اَسہِ تہِ دِیِن رُت کرنُک توفیق پروردگار۔ وآخر دعوانا أن الحمد لله رب العالمين۔